مَرِ تَے کَسُو مانَن، اَدٕ کُس مَرِ تہٕ مارَن کَس؟ کُس مَرِ تَے کَسُو مارَن، کُس مَرِ تَے کَسُو مارَن، اَدٕ کُس مَرِ تہٕ مارَن کَس؟ اَدٕ کُس مَرِ تہٕ مارَن کَس؟ یُس ہَنہِ ترٛاوِ گَرٕ گَرٕ کَرِ، یُس ہَنہِ ترٛاوِ گَرٕ گَرٕ کَرِ، اَدٕ سُے مَرِ تہٕ مارَن کَس؟ یہِ ناو زانون أسۍ۔ مونولاگ پیش کرن وٲلۍ زٕ کلاکار۔ مگر وُنیُک تام یِم تہِ مونولاگ ہنڈوٗ صٲبن پیش کٔرۍ، تتھ منٛز اسنٲوۍ أسۍ دۄہے۔ از یُس یِم پیش کرن، وۄمید چھِ زِ سُہ آسہِ حسبِ حال سانٮ۪ن تضادن، سانٮ۪ن سۄکھن تہٕ دۄکھن ہٕنٛز باپتھ کران۔ اَسنٲوِو تُہۍ واریاہ خٲر واد۔ مگر یُس أسۍ مونولاگ تۄہہِ برونٛہہ کُن پیش کران، اَتھ چھِ ترٛےٚ کریکٹر، ترٛےٚ پاتر۔ مگر یِمن ترٛٮ۪ن پاترن سۭتۍ چھِ، ترٛٮ۪ن کریکٹرن سۭتۍ چھِ سٲنۍ یِم ہتہٕ بٔدی تہٕ ساسہٕ بٔدی کٲشِرۍ پنڈت وابستہٕ، یِمن زن اندر باسہِ کہِ أسۍ چھِ اَمہِ مونولاگُک حصہٕ۔ کیازِ یتھ وقتس منٛز یوٗتاہ أکِس رائٹرس یا لیکھن وٲلِس چھُ رُتبہٕ، تیوٗتٕے چھُ یتھ یوٗتاہ بندوٗقس رُتبہٕ چھُ، تیوٗتٕے أکِس لیکھن وٲلِس۔ یُس زن سُہ پٮ۪نہٕ سۭتۍ لیکھِ یژھان، تَمہِ سۭتۍ ہیٚکہِ برونٛہہ کُن سون سماج پٔکِتھ، أمِس پٮ۪ٹھ گژھِ اکھ ولولہ پٲدٕ۔ یہِ اندر چھُ بہٕ یِہُنٛد کریکٹر اکھ، ییٚمِس بِچارِ پتہ چھِ بہٕ چھَس وُنہِ سرینگر۔ سۄ چھِ یژھان مرُن۔ پننہِ دارِ تل۔ ییٚلہِ صُبحٲے نظر ٲس ترٛاوان سُہ کھنہٕ بل مندرس پٮ۪ٹھ۔ یِتھ کٔنۍ چھُ شروٗع گژھان یہِ۔ یہِ چھِ أکِس کمرس منٛز بِہِتھ، کرایہِ کمرس منٛز۔ ہیا اَتہِ چھُ واتان، ہیا۔ ہتا اَتہِ چھُ واتان، واے، ہتا روٗحے چھُم نیران، ہیا نادیا، واے، واے، واے۔ اے، کیٛاہ گژھِ ییٚتہِ؟ ہتا اَتہِ پٮ۪ٹھ ووتُم ییٖتِس کالس کَتھ کَتھ کران۔ دوٚپمَے، دَرمہِ چھوٚمبوا؟ اَہنہِ چھوٚمبے۔ کینٛہہ کٔنِو ژٕ بقایا، سُہ کھٮ۪مو صُبحَس۔ ہتا ہتہِ چھُ یہِ دوٚپمَے، دوٚپمَے، یا دارِ لنٛکھا کاکا بیٛاکھ، اَپٲرۍ حظ چھِ سردی یِوان، یور کَتھ چھُے نہ ووتمُت؟ دوٚپمَے، ہا، گۄڈٕ کیٛاہ وَنَے، یِم آگرٕ واگرٕ وٲتۍ بَڑٕ کَم۔ بنٛڈ اوس دانہِ وَتھ۔ شیٖن اوس تیوٗت چلان، اگر زن ہوٗن آسہِ ہے سڑکہِ پٮ۪ٹھ، پشس ترٛاوہوس وقت۔ تتہِ وۄنۍ چھُ تولان وقت۔ شیٖنہٕ کوس آسان، پتہٕ اوس شیٖنہٕ اَنٛدَس، بیٚیہِ گوٚم اَنٛدَس۔ بہٕ اوسُس اَمہِ علاوٕ ڈولَس اورٕ یور، اورٕ یور۔ بہٕ اوسُس بدنام، بہٕ اوسُس آسان دانہ وٲلۍ۔ أمۍ ما دور اورٕ یور۔ یُتھُے أمۍ دور اورٕ یور نا، اَتھ منٛز آیہِ نارِ پٮ۪ٹھ۔ بہٕ ییٚتہِ بوٗزُس وۄنۍ اَڑٮ۪ن جایَن کیٛاہ چھِ کَلہٕ کیٛاہ اوس کھوٚتمُت، اَکھ گٲڑۍ بوٗز أسۍ کانٛگرِ منٛز۔ یہِ اوس اَکھ تَمہِ وقتہٕ۔ دوٚپمَے ہا، یَپٲرۍ ہا، شیٖنہٕ مۄہنیو کیٛاہ ٲسۍ بَناوان، پَتہٕ ٲسۍ شیٖنَس گِنٛدان۔ مےٚ ٲس وَنان سۄ ہَش، دَپان ٲس، اَسہِ اوس سُہ دَیا ترٛاونہٕ گیٖر وَستہٕ ژھٕنان۔ کۄنٛڈ ٹوپھ کَلَس پٮ۪ٹھ دِوان، بیٚیہِ دَپان اوس، اَدٕ نہ، کَچَکھ کُن نہ چھُ خۄداے۔ اَدے، اَمبوے کھٮ۪ن آسان۔ پَتہٕ ٲس پرٛانہِ کٲنٛسہِ کٲنٛسہِ وَسان شرٛنٛگ، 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 شرٛنٛگ کٔرِتھ۔ پَتہٕ ٲس وَنان، مےٚ وَنان، بہٕ لَگَے بَلاے، اَسہِ ما روزِ سَن پٲٹھۍ، اَپارِ یَپٲرۍ گٔے سٲری۔ بہٕ ٲسٕس تِمَن دۄہَن رَنان۔ پَتہٕ اوس میون خانٛدار تہٕ بہٕ، پَتہٕ اوس میون شُر اَسہِ ہاوان بَتہٕ۔ أسۍ ٲسۍ بَناوان بَتہٕ مےٚ۔ أمِس کوٚر روٗد اَسہِ ووٚن وَندَس۔ بہٕ ہا تھاوٕ تہِ وَندَس۔ دوٚپمَے ہا، وۄنۍ چھِ، دوٚپمَے بہٕ کَرے کٲم، بہٕ ترٛاوے اَپور۔ وۄنۍ گوٚو واریاہ وقت۔ أمِس چھِنہ اَتہِ کٲم۔ اَدٕ وۄنۍ گژھ تَس۔ کَرو کَتھ۔ کیٛاہ سا ٲسٕے وَنان؟ ہتے کیٛاہ ٲسٕم وَنان؟ یے وَنان تِمَے پرٛانہِ کَتھٕ۔ بہٕ کیٛاہ وَنہٕ؟ أتی چھِ کَران کٲم، وۄنۍ چھِ کُنہِ ساتہٕ وَنان، یور اورُک یور وَنان، ژےٚ ما چھُکھ دانہِ چھوٚمبُن؟ بَس آ چھوٚمب۔ وۄنۍ چھُ کَم کٔرِتھ سُہ چھوٚمبُن صُبحَس۔ وۄنۍ کوٚت ہٮ۪کہٕ؟ مےٚ چھُ باسان، اگر أمِس کینٛہہ گوٚو، أسۍ کیٛاہ کَرو؟